Properties of metals. Reaction with oxygen. آکسیجنس سۭتۍ ییٚلہِ میٹل رلان، یِم کیٛاہ چھِ بناوان؟ Metals when react with oxygen produce metal oxides. یِم چھِ بناوان میٹل آکسائیڈ ییٚلہِ یِم آکسیجنس سۭتۍ رلان چھِ۔ ییٚلہِ میٹل، کانٛہہ تہِ میٹل ییٚلہِ آکسیجنس سۭتۍ رلہِ، سُہ چھُ بناوان میٹل آکسائیڈس یا آکسائیڈس آف میٹل۔ أسۍ وٕچھو ییٚتہِ، أسۍ نِمون ییٚتہِ ایگزامپل، فار ایگزامپل أسۍ نِمون شِستٕر، آیرن نِمون أسۍ، یہِ رلاوون آکسیجنس سۭتۍ، بیٚیہِ ترٛاووس آب سۭتۍ، یہِ دِیہِ ییٚتہِ آیرن آکسائیڈ۔ یَتھ آیرن آکسائیڈس چھِ أسۍ کٲشِر پٲٹھۍ وَنان کھَے تہِ، رسٹ۔ انگریزی پٲٹھۍ یَتھ رسٹ چھِ وَنان۔ ییٚلہِ شِستٕرس ہوا لَگہِ، بیٚیہِ آب پیٚیَس سۭتۍ، سرٛیٚح آسٮ۪س، تہٕ تَتھ چھِ لَگان کھَے، تہٕ تَتھ چھِ وَنان انگریزی پٲٹھۍ آیرن آکسائیڈ، یَتھ وَنان چھِ أسۍ رسٹ۔ یہِ پَتہٕ نِمون أسۍ بیٛاکھ میٹل اَکھ، میگنیشیم۔ میگنیشیم رلاوُن آکسیجنس سۭتۍ، أمۍ دیُت میگنیشیم آکسائیڈ۔ یِژ پٲرۍ أسۍ میگنیشیم، یہِ ریئیکشن چھِ، یِژ پٲرۍ أسۍ میگنیشیم زالون، ییٚلہِ یہِ زالون تہٕ یہِ دِیہِ اَتہِ دٔزِتھ، دِیہِ magnesium oxide. Reaction with water. آبہٕ سۭتۍ ییٚلہِ میٹل رلان چھِ یا نان میٹل رلان چھِ، یِم کیٛاہ چھِ، یِم کُس ریئیکشن چھِ کران؟ سوڈیم میٹل ییٚلہِ أسۍ آبہٕ سۭتۍ رلاوون، یہِ چھُ وِگرسلی، it produces heat. ییٚلہِ أسۍ آبس تہٕ آکسیجنس سۭتۍ یہِ رلہِ، یہِ چھِ دِوان، it produces heat. It produce lot of heat, therefore store it in kerosene. ییٚلہِ تہِ أسۍ یہِ سوڈیم میٹل لیبارٹری منٛز تھاوون، أسۍ چھِنہٕ یہِ یَلہٕ تھاوان کینٛہہ، أسۍ تھاوان یہِ انڈر کیروسیٖن، کیروسیٖنس تَل، کیازِ یہِ کَرِ نہٕ آکسیجنس تہٕ واٹرس سۭتۍ کَرِ نہٕ یہِ ریئیکشن کینٛہہ، یہِ دَزِ نہٕ کینٛہہ، یہِ کَرِ نہٕ ہیٖٹ پروڈیوس کینٛہہ۔ Generally, non-metals do not react with water, may be very reactive in air. کینٛہہ، جنرلی چھِ نان میٹل، سٲری نان میٹل چھِنہٕ ریئیکشن کران آبس سۭتۍ کِہیٖنۍ، مگر کینٛہہ نان میٹل اگر تِم یَلہٕ تھاووکھ، ہواہَس سۭتۍ چھِ تِم ریئیکشن کران۔ یِتھ کٔنۍ اکھ نان میٹل چھُ فاسفورس، اگر سُہ ہواہَس منٛز تھاوُن، یَلہٕ تھاوُن، سُہ چھُ کیچ کران فایر۔ تہٕ when exposed in air, phosphorus, یَتھ فاسفورس أسۍ ماچس تہِ چھِ بَناوان، یَتھ منٛز سُہ بٕتھِ چھُ آسان سُہ گنٛدک۔ تیٚلہِ چھُ فاسفورس کیچ کران fire when exposed to air. ییٚلہِ أسۍ نٮ۪بر ترٛاوون، ہواہَس کُن یَلہٕ ترٛاوون، یہِ چھُ کیچ کران فایر۔ اَمہِ پَتہٕ چھُ بیٛاکھ reaction with acids and bases. Non-metals generally do not react with acids. یِم نان میٹل چھِ، یِم چھِنہٕ جنرلی ریئیکشن کران کینٛہہ ایسڈن سۭتۍ، but some non-metals react with base and produce hydrogen gas. Some non-metals react with base and produce hydrogen gas. کینٛہہ نان میٹل چھِ رلان، کینٛہہ نان میٹل چھِ رلان۔ Some non-metals react with base. کینٛہہ نان میٹل چھِ بیسس سۭتۍ رٔلِتھ ہائیڈروجن گیس کران پروڈیوس۔ تہٕ اکھ لائن روٗز اَسہِ منٛز باگ ییٚتہِ۔ میٹل ییٚلہِ رلان چھِ ایسڈن سۭتۍ، metal when reacts with acid and produce hydrogen gas and metal salts. بیٚیہِ چھِ میٹل سالٹس بناوان۔ اَمہِ پتہٕ گوٚو لاسٹ پٮ۪ٹھ uses of metals and non-metals. اَسہِ چھِ پتہ میٹل چھِ أسۍ کران دۄہ دِش استعمال، پرٛٮ۪تھ کُنہِ چیٖزس منٛز کران، لگ بگ واریاہن چیٖزن منٛز چھِ أسۍ کران میٹل استعمال۔ ٹرانسپورٹ سسٹم بناونہٕ خٲطرٕ، ریلوے سسٹمس منٛز، تۄہہِ چھُو پتہ، ایریل سسٹم یُس چھُ، ایریل ٹرانسپورٹ سسٹم چھُ، تَتھ منٛز چھِ گژھان شِستٕر استعمال۔ سانیو گرو منٛز چھِ یوٗٹٮ۪نسِلز چھِ آسان میٹلن ہٕنٛدۍ بنیمٕتۍ، تہٕ نان میٹلز یِم تہِ چھِ کران أسۍ مُختٔلِف کامٮ۪ن منٛز استعمال۔ پیسٹِسایڈٕس کران استعمال أسۍ، کھاد چھِ کران استعمال، یا گرو منٛز چھِ أسۍ ڈِفرنٹ کاینڈس آف تھنگس نان میٹلن ہٕنٛدۍ آسان، تہٕ یِم أسۍ دۄہ دِش استعمال چھِ گژھان in our daily life. باقی والسلام، اللہ حافظ۔